دوستو آز چھِ أسۍ بدرٕ گونٛڈ پٹھان محلہ ییٚتہِ چھِ بی بی صٲبُن آستانہِ عالیہ أزکِس یتھ ویٖڈیوس منٛز زانو أسۍ یِمن مُتعلِق کہِ یِم کتہِ آیہِ تہٕ ییٚتٮ۪تھ کٕم چھِ یِم کۭژاہ چھِ اتہِ دفن یِم ؤلیا چھِ یِم کۭژاہ چھِ اتہِ دفن أسۍ چھِ یور آمٕتۍ بِلال صٲبنِس دعوتس پٮ۪ٹھ پٔکِو أسۍ زانو یِمن مُتعلِق آز دوستو یِم ؤلیا چھِ وننہٕ چھِ یِوان یِم چھِ ییٚتہِ سَتھ بیٚنہِ مدفن یِم اللہ تعالیٰ سٕنٛز عبادت ٲس ییٚتہِ کران تہٕ رۄبے ذوالجلالن چھِ یِم پنٕنہِ وتہِ منٛز مقبوٗل کٔرمٕژ یہِ چھِ واریاہ پرٲنۍ جگہ واریاہ پرٲنۍ جاے وننہٕ چھِ یور یِوان یور چھِ بٔڑۍ بٔڑۍ بُزرگ بٔڑۍ بٔڑۍ سٲنۍ اکابر اسلاف چھِ ٲسۍ مٕتۍ یور یِوان تہٕ یوٗتاہ چھِ حٲضری ٲسۍ مٕتۍ یتھ زیارتس پٮ۪ٹھ دِوان یتھ منٛز مشہوٗر زمان چھِ مخدوٗم صٲب رحمتہ اللہ علیہ شیخ العالم رحمتہ اللہ علیہ امہِ وغٲرے حال حالے چھِ اسہِ میٖر شاہ کاشانی صٲب رحمتہ اللہ علیہ تِمن مُتعلِق تہِ چھُ اَسہِ بوٗزمُت کہِ تِم تہِ چھِ ٲسۍ مٕتۍ یور حٲضری دِوان یَتھ اَستانہِ عالیہَس پٮ۪ٹھ اَسلام علیکُم ناظریٖن ناظریٖن آز چھِ أسۍ بدرٕ گونٛڈ پٹھان محلہ یہِ چھُ بٔستی گاندربل ہیٚرِکٮ۪ن پہاڑس پٮ۪ٹھ ییٚتٮ۪تھ چھِ اَستانہِ عالیہ بی بی صاحبن ہُنٛد یِم چھِ ییٚتٮ۪تھ سَتھ بیٚنہِ یِم ؤلیا آسہٕ مدفن یِم آسہٕ اللہ تعالیٰ سٕنٛز ییٚتٮ۪تھ عبادت کران تہٕ یِم کَرِ اللہ تعالیٰ ہن پنٕنہِ وتہِ منٛز قبوٗل اَسہِ سۭتۍ چھُ وٕنکیٚس جُڑِتھ عبدالمجیٖد خان صٲب یِم ییٚتہِ کی بسکِندار چھِ أسۍ زانو یِمن نِش یِمن مُتعلِق کہِ یِم کیاہ زانن یِمن مُتعلِق اسلام علیکُم وعلیکُم السلام السلام علیکُم اَسہِ ؤنِو مجیٖد صٲب کہِ مطلب یہِ اَستان چھُ یہِ کوٗتاہ پرون اَستان چھُ بیٚیہِ اَتٮ۪تھ کٕم چھِ مدفن یہِ حظ چھُ واریاہ پرون اَستان ییٚتہِ تہٕ اَتہِ چھِ سَتھ بیٚنہِ نوٚم تہٕ تِم چھِ ییٚتی مدفن سَتوَے بیٚنہِ تہٕ نوٚمو یہِ چھُ واریاہ پرون اَستان ییٚتٮ۪تھ ٹھیٖک اَسہِ حظ چھُ بوٗزمُت کہِ ییٚتہِ چھُ مطلب یور چھُ آمُت شیخ العالم رحمتہ اللہ تہِ یور چھُ آمُت مخدوٗم صٲب رحمتہ اللہ علیہ تہِ تَتھ مُتعلِق کیاہ چھُو تُہۍ وَنان تۄہہِ چھُو بوٗزمُت تَتھ مُتعلِق اَہن حظ اَسہِ ییٚتہِ ٲسۍ پرٲنۍ یِم پرٲنۍ بُزرٕگ ٲسۍ تِم ٲسۍ وَنان یور چھُ آمُت شیخ العالم صٲب تہِ چھُ یور آمُت تہٕ محبوٗب عالم صٲب تہِ چھُ یور آمُت نوٚمَن نِش تہٕ تُہۍ ٲسۍ وَنان یِم پرٲنۍ یِم ییٚتِکۍ ٲسۍ ییٚتٮ۪تھ چھِ اَکہِ ناگ زٕ ٲسۍ مٕتۍ تۄہہِ تِم چھِ وَنان کہِ اَکھ چھُ محبوٗب العالم سُنٛد ناگ بیٛاکھ چھُ محبوٗب العالم صٲبُن ناگ بیٛاکھ چھُ شیخ العالم رحمتہ اللہ علیہ سُنٛد ناگ تَتھ مُتعلِق ؤنۍتو سُہ کیٛاہ چھُ ناگ ییٚتہِ حظ چھِ زٕ ناگ اَکھ چھُ شیخ العالم سُنٛد ناگ یُس زَن آز چھُنہٕ نیران کِہیٖنۍ سُہ گوٚو خۄشِک بیٛاکھ ناگ چھُ یُس مخدوٗم صٲبَن چھُ کوٚڑمُت تہٕ سُہ چھُ وٕنکیٚنَس چَلان بَڑٕ اَصٕل تہٕ بَڑٕ مٔدٕر ترٛیش چھِ تَمِچ تہٕ ییٚتہِ چھِ توٚبروٗکھ نِوان تَمِچ اَمِچ یہِ ترٛیش اورٕ یورٕ دوٗرِ دوٗرِ پٮ۪ٹھ یِم یور حاضریٖن یور یِوان چھِ تِم چھِ یہِ ترٛیش نِوان توٚبروٗ خٲطرٕ اَسہِ ؤنۍتو یُس یہِ اَسہِ اَستانہِ عالیہَس کُن چھِ أسۍ نظر دِوان مطلب یَتھ چھِ حالت تھوڑا خستہٕ مطلب تِتھ کٔنٮ۪تھ چھِنہٕ یہِ شِہرِتھ کٔرِتھ کِہیٖنۍ یِتھ کٔنۍ یہِ شہرُن گوٚژھ آسُن یہِ اَتھ کیٛاہ وجوٗہات چھِ یور نہ حظ چھُنہٕ نہ گورمٮ۪نٛٹٕے تَوجوٗ دِوان تہٕ گام چھُ غریٖب یورٕ یورٕ گام وٲلۍ تہِ چھِنہٕ ہٮ۪کان یَتھ تیوٗت مطلب تعمیٖر کَرہان رۄپے کَرہان خرٕچ چھُ غریٖب گام یور پہاڑَس پٮ۪ٹھ چھُ تہٕ گورمٮ۪نٛٹ تہِ چھُنہٕ یوکُن کانٛہہ توجوٗ دِوان کِہیٖنۍ تہٕ وۄنۍ چھِ ییٚتہِ نۄم کینٛہہ گَرٕ ییٚتہِ أسۍ اورٕ یورٕ کَران یا کانٛہہ چھُ یِوان کینٛہہ سُے دِوان نیازا ویازا دِوان تہٕ أسۍ چھِ یَتھ سُہ لاگان سُہ پونٛسہٕ یَتھ چھُنہٕ گورمٮ۪نٛٹ بِلکُل توجوٗ دِوان اچھا اچھا تُہۍ ؤنۍتو یِہُنٛد کانٛہہ دۄہا وُہا چھُو تُہۍ مَناوان کینٛہہ دۄہ عُرُس حظ اوس یِم پرٛٲنۍ ٲسۍ تِم ٲسۍ وَنان عُرُس یَتھ چِتھرَس منٛز یِوان بَناونہٕ چِتھر یُس چھُ آسان ٹھیٖک تہٕ تَتھ منٛز تہٕ بیٚیہِ چھُ یور یِوان برٛیسوار تہٕ ژٔنٛدٕروار برٛیسوار دۄہ چھِ صُبحٕکۍ پٮ۪ٹھ شام تامَتھ آسان یور دُنیاہٕکۍ حٲضریٖن یِوان یور حٲضری دِنہِ خاص کَر چھِ یور زَنہِ یِوان کیٛازِ یہِ چھُ سیاسر اَستان یہِ چھُ سَتھ بیٚنہِ ییٚتہِ تہٕ خاص کَر چھِ زیادٕ تَر چھِ یور یِوان یہِ ہَسا یہِ سیاسر تہٕ ییٚتہِ چھِ لُکھ کَٹھ تہِ اَنان ماران یِم نیاز چھِ تھاوان تھَپہِ تھَپہِ چھِ کَران ییٚتہِ چھِ مَس تہِ کاسان لۄکٹِس زایہِ شُرِس یہِ ہَسا یُس یہِ زَرٕ کاسان چھُ سُہ تہِ چھِ کاسان ییٚتہِ باقٕے تٔہر چھِ اَنان گاو چھِ پرٛسان مایَر چھُنہٕ توٚتامَتھ یا دۄد چھُنہٕ توٚتامَتھ کھٮ۪وان یوٚتامَتھ نہٕ گۄڈٕ یور اَنان اَسہِ ؤنۍتو یِم چھِ ییٚتہِ بی بی صاحبہ یِم چھِ آسان ؤلیا یعنی اللہ تعالیٰ ہَن چھِ یِم قبوٗل کَرِمَژ پنٛنہِ وَتہِ منٛز یِم چھِ اللہ تعالیٰ ہَس عبادت ییٚتہِ کَران تۄہہِ ما پَتہ یِمَن ناو کیٛاہ اوس تَتھ مُتعلِق تہٕ یِم کَتہِ چھِ آمژٕ تِم آے تۄہہِ پَتہ نہ حظ تَمِچ نہ حظ چھَنہٕ کٲنٛسی پَتہ یِم کَتہِ پٮ۪ٹھ چھِ آمژٕ کیٛازِ یہِ چھُ واریاہ پرون اَستان ییٚتہِ تہِ چھَنہٕ کٲنٛسی پَتہ یِمَن کیٛاہ چھُ ناو مگر سَتھ بیٚنہِ چھِ مگر بَڑٕ کَمال واجنہِ بیٚنہِ چھِ سَتوَے دوستو یِتھ کٔنۍ تۄہہِ زونو کہِ ییٚتہِ چھِ ناگ زٕ یِم چھِ
وَنان کہِ اَکھ چھُ شیخ العالم رحمتہ اللہ سٕنٛدِ دستہِ پاک سۭتۍ گوٚمُت جٲری تہٕ بیٛاکھ چھُ گوٚمُت محبوب العالم رحمتہ اللہ سٕنٛدِ دستہِ پاک سۭتۍ جٲری. یُس شیخ العالم رحمتہ اللہ سٕنٛدِ دستہِ پاک سۭتۍ ناگ چھُ گوٚمُت جٲری تہٕ دَپان سُہ چھُ گوٚمُت خۄشک تہٕ سُہ چھُنہٕ موٗجوٗد کِہیٖنۍ. البتہ ییٚتٮ۪تھ چھُ ناگ یُس تُہۍ ییٚتٮ۪تھ وٕچھان چھُ وَننہٕ چھُ یِوان یہِ چھُ محبوب العالم چھُ مخدوٗم صٲب رحمتہ اللہ سٕنٛدِ دستہِ پاک سۭتۍ گوٚمُت جٲری اَتٮ۪تھ. تہٕ أسۍ زانو ییٚتٮ۪تھ عبدالمجیٖد خان صٲبَس نِش أمِس تھوڑا تَواریٖخ. تہٕ یہِ ناگ حظ چھُ مُختوٗم صٲبَن جٲری کوٚرمُت پنٛنہِ دستہِ پاکہِ سۭتۍ. بَڑٕ اَصٕل ناگ چھُ یہِ. شُرۍ رٮ۪تہٕ کالہِ روزان واریاہ ٹھنٛڈٕ تہٕ وَنٛدَس منٛز روزان واریاہ گَرم. تہٕ ییٚمِچ ترٛیش چھِ نِوان دوٗرِ دوٗرِ پٮ۪ٹھ یِم زٲیِرِنۍ یور یِوان چھِ تِم چھِ نِوان ییٚمِچ ترٛیش توٚبرو خٲطرٕ. بٮ۪مار اگر کانٛہہ آسہِ کینٛہہ آسہِ تَمہِ خٲطرٕ چھِ نِوان یہِ ترٛیش ییٚتٮ۪تھ. یہِ چھِ یَتھ أسۍ اَستانَس سۭتۍ ییٚتٮ۪تھ نزدیٖک یہِ ناگ.